واے۔ لبو چھُ أتھۍ۔ ووٚتھ وَو گولہٕ۔ یوٚت نہٕ اکھ اِنسان اوس اَژان، تور ژون وۄنۍ بلڈوزر۔ أسۍ کٲشِرۍ ٲسۍ کم خوٗبصوٗرت خواب وٕچھان۔ ییٚتہِ چھِ خوابن منٛز تہِ اَسہِ وۄنۍ بلڈوزرٕے یِوان بوزنہٕ۔ 30 ؤری برونٛٹھ ؤنۍ زیو، تُہۍ کٲشِرۍ چھِو سٲری گاسہٕ چراے منٛز، أسۍ نیرہو گرٕ بار ہٮ۪تھٕے۔ آز اگر شامنس بٲژس لیٹ گژھِ گرٕ اژنس منٛز، باسان چھُ سُہ تہِ درٛاو گاسہٕ چراے منٛزٕے تہٕ سُہ تہِ نیوٗکھ۔ لبہٕ ہو چھم أتھۍ۔ گژھو کوٚت، کرو کیٛاہ؟ اللہ تعالیٰ ہن ٲس بنٲومٕژ زٔمیٖن اِنسانن ہٕنٛدِ خٲطرٕ، اِنسانن روزنہٕ خٲطرٕ ٲسٕن بنٲومٕژ۔ مگر نہ، اَتہِ چھِ أڑۍ گاسہٕ چرٲے، أڑۍ چھِ مِلکیت، أڑِس چھُس گولہٕ۔ کُل مِلا کے چھِ یِہوٚے کَتھ۔ اَسہِ چھُ یہِ سارنٕے سامان وامان کَڑُن، اَسہِ چھُ بنگلہ دیش نہ، اِنڈونیشیا گژھُن۔ غریٖبَن لٲگِو بلڈوزر، کُنہِ مہ تھٲیِو کِہیٖنۍ۔ ترٛیش۔